السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کران تُہۍ ٲسِو سٲری ٹھیٖک۔ آز کھول اَسہِ واریاہ کٲلۍ بعد ویٖڈیو۔ شارٹٕس ٲسۍ أسۍ دۄہَے دۄہَے کھالان، ویٖڈیو کھول اَسہِ واریاہ کٲلۍ بعد آز۔ پٔتمیو کینٛہو رٮ۪تو پٮ۪ٹھ آیہِ کومٮ۪نٛٹٕس، اَسہِ ہٲیِو سا دٔنٛز وار اَصٕل پٲٹھۍ تہٕ وارٕ وارٕ ہٲیِو اَسہِ سلو موشنہِ منٛز یہِ کِتھ کٔنۍ چھِ دِوان، اَسہِ چھُنہٕ سَمجھی یِوان یہِ کِتھ کٔنۍ چھِ بَناوان۔ تَمہِ کِنۍ کھول اَسہِ بیٚیہِ آزٕ دٔنٛز وار، یَتھ زَن ہٮ۪کو تُہۍ جٲلۍ تہِ ہیٚکِو تُہۍ یَتھ ؤنِتھ۔ تُہۍ وٕچھِو أسۍ کِتھ کٔنۍ چھِ یہِ بَناوان۔ تُہٕنٛدِ موٗجوٗب پیوٚو مےٚ نَیہِ ویٖڈیو بَناوُن، دٔنٛز ڈِزاین پیوٚو مےٚ بیٚیہِ بَناوُن آز۔ تُہۍ ہیٚکِو یہِ وٕچھِتھ، یہِ کٲم کِتھ کٔنۍ چھِ أسۍ یہِ کَران۔ تُہۍ کٔرِو غور و فِکر پانہٕ تہِ اَتھ پٮ۪ٹھ، تُہۍ وٕچھِو۔ بۄنہٕ کَنہِ چھِ سٕژَن ترٛاوٕنۍ، پٮ۪ٹھ کَنہِ چھِ کھالٕنۍ۔ یِتھَے کٔنۍ پٔتمیو ویٖڈیوَن منٛز تہِ چھِ مےٚ یی ہوومُت۔ پَتہٕ چھُ ٹٔرٕن کَرُن یِم تِلہٕ مٔنٛزۍ، اَتھ چھُ بَنان وول۔ وٕچھِو سا، یِتھَے کٔنۍ چھُ پَکُن برٛونٛٹھ برٛونٛٹھ یہِ۔